تہٕ یِم لوٗکھ، یِم لچھِ بوٚدُے چھِ کران فضوٗلیاتن منٛز خرٕچ، دُنیاہس ہاونہٕ خٲطرٕ ٲسۍ، پنُن سٹیٹس گژھِ روزُن، سٹیٹس گژھِ روزُن ہاے، لُکن منٛز گژھِ تھٮ۪کُن، لُکھ گژھن ونٕنۍ۔ اور وۄنۍ وٲتۍ یِم 7 سیٚنۍ، وۄنۍ وٲتۍ یِم 20، 25، 30 تام۔ کر گژھِ یتھ قومس ہدایت؟ کر گژھِ یتھ قومس ہدایت؟ کر گژھِ یِمن جوانن ہٕنٛز فکر، یِم بے روزگار چھِ؟ کر گژھِ تِمن بچن ہٕنٛز فکر، جو 35 سال تک محض اس لیے اپنے باپ کے گھر میں بیٹھی ہیں کہ تٔمِس چھنہٕ نکھٕ والنٕچ طاقت کِہیٖنۍ؟ اور کۭتیاہ چھِ وٕچھان نکاح وِزِ، یہِ چھا زینن واجِنۍ؟ جوانو، کیٛاہ گوٚو؟ کیٛازِ بنیو بے غیرت؟ کیوں لڑکی میں یہ شروط دیکھتے ہو؟ یہِ چھا زینن واجِنۍ؟ قرآنن ووٚنُے، زینُن چھُ ژےٚ، خرٕچ چھُ ژےٚ کرُن۔ یہِ انقلاب موازین کتہِ گوٚو؟ یہِ الٹا پلٹ کتہِ گوٚو معاملہٕ؟ کہ أسۍ چھِ نکاح خٲطرٕ کران پسند، زینن واجِنۍ گژھِ کوٗر آسٕنۍ۔ کیٛازِ حضرت سعد بن ابی وقاص ییٚمہِ ساتہٕ پننِس دسترخوانس پٮ۪ٹھ ٲسۍ بیٚہان، گۄڈٕ ٲسۍ پوٗرٕ تحقیٖق کران، یُس لقمہٕ میٲنِس دسترخوانس پٮ۪ٹھ ووت، یُس لقمہٕ بہٕ پننہِ اتھٕ سۭتۍ پننِس ٲسس منٛز واتناوان، مےٚ گژھِ امیُک مصدر، مےٚ گژھِ امیُک سورس، مےٚ گژھِ امیُک حصوٗل یٲبی ہٕنٛدۍ ذرایع پتہ آسٕنۍ۔ اور ییٚمہِ ساتہٕ تِمن کنفرم اوس گژھان، یہِ چھُ حلال ذرایع سۭتۍ آمُت، تمہِ ساتہٕ ٲسۍ تِم تتھ تناول کران۔ کُس مولا چھُ آز اَسہِ، کُس اولادا چھُ، یا کُس مُسلمانا چھُ آز پننِس دسترخوانس پٮ۪ٹھ بِہِتھ امہِ چیٖزُک خیال تھاوان؟ بچایو اوٚن تہٕ کتہِ اوٚنُکھ؟ بچیو اوٚن تہٕ کتہِ اوٚنُکھ؟ یِمو کم ذرایع، یِمو کم طریٖقہٕ کٔرۍ اختیار؟ تِکیازِ امہِ مالہٕ متعلق یِم سوال قیامت کہِ دۄہن آسن، من این اکتسبہ وفیما انفقہ، کتہِ اوٚنُتھ؟ یُتُے یوت تہِ چھُنہٕ کٲفی، کتہِ خرچووُتھ تہِ۔ من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: المال والبنون زينة الحياة الدنيا. وقال عز من قائل: ولا تؤتوا السفهاء أموالكم التي جعل الله لكم قياما. وقال: ولا تبذر تبذيرا، إن المبذرين كانوا إخوان الشياطين. وقال عز من قائل: ولا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط فتقعد ملوما مدحورا. وقال عز من قائل: والذين إذا أنفقوا لم يسرفوا ولم يقتروا وكان بين ذلك قواما. وقال النبي عليه الصلاة والسلام فيما رواه عنه أبو هريرة رضي الله عنه: إن الله يكره لكم ثلاثا، يكره لكم قيل وقال، وكثرة السؤال، وإضاعة المال. وعن المغيرة بن شعبة رضي الله تعالى عنه: إن الله حرم عليكم عقوق الأمهات ووأد البنات ومنع وهات، وكره لكم قيل وقال، وكثرة السؤال، وإضاعة المال. وقال عليه الصلاة والسلام: لا تزول قدما عبد يوم القيامة حتى يسأل عن أربع، ومنها عن ماله من أين اكتسبه وفيما أنفقه. وسئل سعيد بن جبير رحمة الله عليه عن إضاعة المال فقال: أن ينفق الطيب في الخبيث. وقال: إن من إضاعة المال أن يرزقك الله حلالا فتنفقه في معصية الله. اللهم علمنا ما جهلنا، وانفعنا فيما علمتنا، وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم أبرم لهذه الأمة أمر رشدها، يعز فيها أهل طاعتك ويذل فيها أهل معصيتك، ويؤمر فيها بالمعروف وينهى فيها عن المنكر. اللهم آمين يا رب العالمين. حمد و ثنا، شکر و سپاس، عظمت تہٕ کبریٲیی چھِ برحق حضرت اللہ جل شانہس، یُس سون معبود برحق چھُ، یُس سون مشکل کشا چھُ، یُس سون روزی رسان چھُ، یُس سون پروردگار چھُ، یُس سانہِ نفع تہٕ نۄقصانُک مٲلِک چھُ۔ سُے چھُ سانہِ بندگی ہُنٛد حقدار۔ تٔمۍ سٕنٛدسٕے دربارس منٛز چھُ دستِ سؤال دراز کرُن۔ تٔمۍ سٕے چھِ منٛگہٕ منٛگہٕ تہٕ زارٕ پارٕ کرنہِ، تہٕ سُے چھُ دِنٕچ طاقت تہٕ قدرت تھاوان۔ بے شمار درود و سلام بر ذات افضل المرسلین، سید ولد آدم، امام الانبیاء، خاتم النبیین، رحمة للعالمین، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمو اللہ سبحانہ و تعالیٰ سُنٛد دیٖن کٲمل تہٕ مکمل پننٮ۪ن بندن تام واتنوو۔ اور سُہ دیٖن چھُ سارنٕے بنی نوع انسانن، عالمِ جنن خٲطرٕ پانس فٲیدس منٛز، تِہنٛدسٕے مصلحتس منٛز اور تِہنٛدِ نجاتُک، تِہنٛدِ ترقی ہُنٛد اور تِہنٛدِ فٲیدُک ضامن۔ یُس یُس دیٖنہٕ نِش دوٗرٮ۪ر اختیار کرِ، سُے سُے چھُ ناکٲمی، نامرٲدی، ذلت تہٕ پسپٲیی ہُنٛد شکار سپدان۔ اور یُس یُس یوٗتاہ یوٗتاہ دیٖنٕکۍ حقوٗق ادا کرِ، رب ذوالجلال والاکرام چھُ تیوٗتاہ تٔمۍ سٕنٛدٮ۪ن حقوٗقن ہٕنٛز حفاظت کران۔ پٔتمٮ۪ن دۄہن آو اکھ عظیٖم کلام فقیہ العصر فضیلت الشیخ سلیمان الرحیلی حفظہ اللہ سُنٛد میٖڈیاہس منٛز۔ فرمووُکھ، آز چھُ سون حال یہِ کہِ اَسہِ چھُ عزت تہِ روومُت، اَسہِ چھُ مال تہِ روومُت، اَسہِ چھِ سٲری حقوٗق یہِ حظ یہِ کمزور سپٕدمٕتۍ۔ وجہ، علاج تہٕ اسبابن کُن چھُنہٕ کٕہٕنۍ تہِ انسان غور کران۔ اگرے وٕچھہن سانٮ۪ن حقوٗقن کیازِ گوٚو یہِ امہِ قٕسمُک حال، امہِ کٮ۪ن اسبابن پٮ۪ٹھ کرہن غور، تِمن ترِ ہے فکرِ کہِ أزیُک انسان، ییٚمِس پٮ۪ٹھ اللہ تعالیٰ سُنٛد حق اوس کہِ تِم گٔژھۍ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ اور تس سۭتۍ گٔژھۍ نہٕ شریٖک ٹھہراوٕنۍ کینٛہہ، یِمو چھِ أتھۍ حقس منٛز کوتٲہی کٔرمٕژ۔ دوٚیِم، رسول ہاشمی صلی اللہ علیہ وسلمن فرموداتن پیروی کرٕنۍ، اطاعتُک، یہِ اوس یِمن پٮ۪ٹھ دوٚیِم حق۔ وۄنۍ ییٚمہِ ساتن عملی طور أزیُک مسلمان پننہِ کارکردگی، پننہِ دیندٲری تہٕ پننِس عبادتس پٮ۪ٹھ چھُ نظر تراوان، سُہ چھُ محمد عربی صلی اللہ علیہ وسلمن حق اطاعت ادا کرنس منٛز تہِ کمزور یِوان لبنہٕ۔ نتیجتاً ییٚلہِ أمۍ رۄب سُنٛد حق تہِ کوٚر پامال، ییٚمۍ رسول رحمت صلی اللہ علیہ وسلمُن حق تہِ ترٛوو أتی، تہٕ تیٚلہِ کِتھ کٔنۍ چھُ یہِ توقع تھاوان أمۍ سٕنٛدٮ۪ن حقوٗقن گژھِ تحفظ؟ حقیٖقت چھِ یہِ، یِتھ کٔنۍ فرموو سانیو اسلافو، دوٚپُکھ، لوٗکھ ییٚمہِ ساتہٕ کُنہِ جایہِ جمع چھِ گژھان، یِم ہسا چھِ گِلہٕ تہٕ شِکوٕ کران پننٮ۪ن نجی محفلن منٛز، دپان چھِ مارکیٹس چھُ درۄجر، حالات چھِ خراب، ظلم تہٕ زیادتی چھِ گٔمٕژ عروجس پٮ۪ٹھ، نۄشن تہٕ اولادن ہٕنٛز نافرمٲنی چھِ گٔمٕژ عروجس پٮ۪ٹھ۔ ژوٚٹ چھِ آز، یۄس 5 رۄپیِنۍ ٲس، یہِ چھِ 10 وٲژمٕژ، یہِ چھِ 20 رۄپیَن۔ آز چایہِ کِلو یُس 50 رۄپیَن پاو ٲس، آز چھِ سۄ 200، 250۔ یِتھَے کٔنۍ چھِ یِم کَتھٕ، یِم پننہِ کمزوری گٔنٛزراوان۔ مگر أتھۍ ماحولس منٛز چھِ آسان کۭتیاہ لُکھ، یِمن رۄب سُنٛد حق توحیٖد چھُ پسے پُشت آسان ترٛوومُت، رۄبس بغٲر چھِ آسان کۭتیاہ پنٕنۍ مُشکِل کُشا زٲنۍمٕتۍ۔ کۭتیاہ چھِ آسان یہِ مسجدٕے خٲر باد کوٚرمُت، نٮ۪مازنٕے خٲر باد کوٚرمُت۔ بٲنٛگ چھِ آسان حی علی الصلاۃ، حی علی الفلاح پران، مگر پتہٕ مٔشیٖدِ منٛز حٲضِر گژھن وٲلۍ کۭتیاہ چھِ آسان؟ ماہ رمضان چھُ یِوان، روزٕ کۭتیاہ چھِ تھاوان؟ صُبحُک ٹایم تلاوتُک آسان، کۭتیاہ چھِ کران تلاوت؟ دپان یُس معاشرُک یہِ حال چھُ، اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ ودان، اتھ پٮ۪ٹھ چھُنہٕ کٕہٕنۍ سنان۔ نجی محفلن، کُٹھِ میٖٹِنٛگن، ژوتٮ۪ن پٮ۪ٹھ، نٲیدس تہٕ ٹیلرس نِش ییٚلہِ موضوع بحث چھُ بنان، سُہ چھُ بنان درۄجر، سُہ چھُ بنان لڑٲے، سُہ چھُ بنان اختلافات، سُہ چھُ بنان جنگ و جدل، سُہ چھُ بنان یِمے یِمے چیٖز، یِم سطحی چھِ، یِم بیسِکس چھِ، یِم بُنیاد آسہٕ، تِمن پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ سنان، تِمن پٮ۪ٹھ چھُنہٕ افسوسٕے، تِمن پٮ۪ٹھ چھُنہٕ غورٕے۔ اِنسانن پٔرا نٮ۪ماز، امیُک چھُنہٕ کٕہٕنۍ ٹینشن۔ بچن کٔرا رۄبِ کاینات سٕنٛدۍ حقوٗق ادا، امیُک چھُنہٕ مٲلِس ماجہِ تہِ غمٕے۔ ہمشیرٕ بٔچی، یہِ درٛایا باپردٕ، نہ چھُ ماجی ٹینشن، نہ چھِ مٲلِسٕے فِکر۔ فِکر چھِ درۄجرٕچ، فِکر چھِ جنگٕچ، فِکر چھِ یِمن بے روزگٲری ہٕنٛز، فِکر چھِ یِمن معاملاتن ہٕنٛز۔ ییٚلہِ لُکن ہُنٛد یہِ حال آسہِ، تہٕ تتہِ چھُ لُکن پننِس پانس پٮ۪ٹھ سوالیہ نشان کھڑا کرنٕچ ضروٗرت۔ مسلمانو، یِہوٚے وجہ چھُ، أسۍ چھِ مختلف خطبن منٛز حساس موضوعات تُلنٕچ کوٗشش کران، تاکہ سماجچہِ بُرایہِ یِم سانٮ۪ن گرن منٛز چھِ ژامژٕ، اور یِمو بُرایو موٗجوٗبن أسۍ بیٚیہِ 10 غلطی چھِ کران، أسۍ کرو تِم ایڈریس، أسۍ کرون پنُن قوم تِمن نِش اویئر، أسۍ کرو پنٕنۍ لوٗکھ بیدار، تاکہ تِم گژھن بیدار خوابِ غفلت منٛز اور حقیقت پسند بنن، رۄب سٕنٛدۍ فرما بردار، نبی رحمتن صلی اللہ علیہ وسلم ہٕنٛدۍ اطاعت شعار بنن۔ أسۍ ٲسۍ پٔتمٮ۪ن جمعن منٛز پران کہِ رۄبِ کاینات کیٛاہ کیٛاہ چھُ اَسہِ خٲطرٕ پسنٛد کران۔ زٕ نۄقطہٕ پٔرۍ اَسہِ۔ اکھ پوٚر اَسہِ قیل تہٕ قال، اَسہِ ووٚن اَمِکۍ مفٲسِد کیٛاہ چھِ اور اَسہِ کِتھ کٔنۍ چھِ پنٕنۍ زبان کنٹرولس منٛز کرٕنۍ تہٕ شرعی ضوابط کیٛاہ چھِ اَمہِ خٲطرٕ، شرعی ضوابط کیٛاہ چھِ اَمہِ خٲطرٕ۔ بیٛاکھ پوٚر اَسہِ کثرت السؤال، واریاہ زیادٕ سوال پرٛژھِنۍ، اَمِکۍ کیٛاہ تقاضہٕ چھِ، اَمِکۍ کیٛاہ ضروٗریات چھِ، اور زیادٕ سوال کرنس منٛز کیٛاہ بگاڑ تہٕ فساد چھُ۔ تہٕ یِم کٔرۍ اَسہِ پتھ کُن ڈسکس۔ آز کرو نہٕ أسۍ اتھ پٮ۪ٹھ کتھ، آز کرو أسۍ ترٛیٚیمِس نۄقطس پٮ۪ٹھ۔ سُہ چھُ اضاعت المال۔ اضاعت المال۔ مسلمانن ہٕنٛز حالت چھِ عجیب۔ أڑۍ چھِ مالس ترسان اور أڑۍ چھِ مال ضایع کران۔ أڑۍ چھِ روزگار خٲطرٕ دفترن دفترن، کمپنی ہٕنٛدۍ چکر کڑان اور أڑۍ چھِ مال، تمِچ بہتات، تمِچ کثرت، تمیُک وفور آسُن، تِمن اللہ سبحانہ و تعالیٰ سٕنٛدِ شُکر اللہ تعالیٰ سٕنٛدِ ذِکرٕ تہٕ اللہ تعالیٰ سٕنٛدِ عبادت نِش چھُ سُہ تِمے، یہِ حظ یہِ تِمن دوٗر کران۔ یہِ مال چھُ تِمن خٲطرٕ فتنہٕ بنیومُت۔ انما اموالکم و اولادکم فتنہ۔ تُہنٛدۍ مال تہٕ تُہنٛدۍ اولاد چھِ تۄہہِ خٲطرٕ فتنہٕ۔ کینٛژن چھِ مال میٖلِتھ فتنٕکۍ شِکار گژھان اور کینٛہہ چھِ مالہٕ بغٲرٕے فتنٕکۍ شِکار گژھان۔ اور ونن وٲلۍ چھِ ونان عجیٖبٕے کتھ، دپان اکھ چھُ وتن پٮ۪ٹھ دوران، امہِ موٗجوٗب سُہ کرِ مال ہضم، بیٛاکھ چھُ وتن پٮ۪ٹھ دوران، سُہ چھُ مال ژھانڈان آسان۔ ییٚمہِ ساتہٕ أسۍ اتھ مالس تہٕ امِچ ضروٗرت، امہِ کِس اہمیتس پٮ۪ٹھ نظر چھِ تراوان، أسۍ چھِ یتھ حقیٖقتس تام واتان کہِ مال چھِ انسان سٕنٛز ضروٗرت، مال چھِ سماجٕچ ضروٗرت، مال چھُ تہٕ چانہِ کمرٕچ أڑِج چھِ کھڑا، مال چھُ تہٕ ییٚمہِ مسجد ہٕنٛدۍ در و دیوار چھِ کھڑا، مال چھُ تہٕ ژٕ چھُکھ ہٮ۪کان عیال پرنٲوِتھ، ژٕ چھُکھ تِہنٛدِ صحتٕچ فِکر ہٮ۪کان کٔرِتھ، ژٕ چھُکھ تِہنٛدٮ۪ن ایجوکیشن تہٕ تعلیٖمہِ ہٕنٛز فِکر ہٮ۪کان کٔرِتھ، منصوٗبہ بندی ہٮ۪کان کٔرِتھ۔ اور اگر یِہوٚے مال آسہِ نہٕ، تہٕ تیٚلہِ چھِ چٲنۍ اولاد تہِ روزان تعلیٖم روٚستُے۔ اگر بٮ۪مار آسہِ، سُہ چھُ علاج روٚستُے اور پنُن پان، یہِ تہِ چھُ آسان تکالیٖفن ہُنٛد شِکار۔ گویا نتیٖجہٕ چھُ یہِ نیران کہِ مال سۭتۍ چھِ انسان سٕنٛز زندگی امِچ شاہ رگ قٲیِم۔ انسان سٕنٛز زندگی ہٕنٛز حقیٖقت چھِ قٲیِم، ییٚلہِ أمِس پونٛسہٕ چھُ، ییٚلہِ أمِس مال چھُ، ییٚلہِ أمِس رِزق چھُ، ییٚلہِ أمِس لاگنہٕ خٲطرٕ لباس، ییٚلہِ أمِس روزنہٕ خٲطرٕ مکان، ییٚلہِ أمِس پکنہٕ خٲطرٕ سوٲرۍ، اور ییٚلہِ أمِس جسمس منٛز صحت بدن چھُ۔ مال چھِ یِمن سارنٕے چیٖزن شٲمِل۔ رِزق چھِ یِمن سارنٕے چیٖزن ونان۔ رِزق چھِ علمس ونان۔ رِزق چھِ ہدایتس ونان۔ رِزق چھِ صحتس ونان۔ رِزق چھِ کاروبارس ونان۔ رِزق چھِ جایدادس ونان۔ رِزق چھِ کھٮ۪ن چٮ۪نس ونان۔ رِزق چھِ مال تہٕ جایدادس ونان۔ اور یہِ رِزق دِنہٕ وول چھُ حضرت اللہ جل شانہ۔ وفی السماء رزقکم وما توعدون۔ اے لوٗکو، تُہُنٛد رِزق چھُ آسمانن منٛز، بیٚیہِ ییٚمیُک تۄہہِ وعدٕ چھُ آمُت کرنہٕ۔ حضرت رزاق، ان اللہ هو الرزاق ذو القوة المتین۔ بے شک سُہ اللہ سبحانہ و تعالیٰ یُس روزی دِنہٕ وول چھُ، یُس رِزق عطا کرن وول چھُ، سُہ چھُ آسمانن منٛز، سُہ چھُ عرشس پٮ۪ٹھ، سُہ چھُ بُلندی پٮ۪ٹھ، سُہ چھُ تھزرس پٮ۪ٹھ۔ اور ییٚمہِ ساتہٕ سُہ یژھِ کٲنٛسہِ مالس وُسعت کرٕنۍ، تٔمِس ہیٚکہِ نہٕ کٕہٕنۍ تہِ رُکٲوِتھ۔ ییٚلہِ سُہ کرِ کٲنٛسہِ ہٕنٛدِس مالس تنگی، تہٕ تٔمِس ہیٚکہِ نہٕ دُنیہُک کانٛہہ تہِ طاقت مالدار بنٲوِتھ۔ گوٚو، اَسہِ چھُ ساروی کھۄتہٕ برونٛٹھ آسمان وول رٲضۍ کرُن۔ اَسہِ چھُ عرشہِ وول رۄب رٲضۍ کرُن۔ اَسہِ چھِ رِزقہٕ خٲطرٕ تٔمۍ سٕے برونٛٹھ کنس دستِ سوال پیش کرُن۔ اور تمہِ پتن چھِ اَسہِ تِم اقدامات کرٕنۍ، یِمو اقداماتو سۭتۍ أسۍ مالٕکۍ مٲلِک بنو، أسۍ مالٕکۍ مٲلِک بنو۔ مال یی جٲیز تہٕ حلال طریٖقس منٛز سانٮ۪ن اتھن منٛز۔ تِکیازِ شریعت اسلامیَن دیُت مال محترم قرار، مال دیُتُن حرمت وول قرار، مال دیُتُن ملکیت وول قرار، مالس دیُتُن تحفظ۔ یِتھ کٔنۍ انسٲنی جسمس چھُ تحفظ، یِتھ کٔنۍ انسٲنی نفسس چھُ تحفظ، تِتھے کٔنۍ چھُ مالس تہِ تحفظ۔ یِہوٚے وجہ چھُ کہِ محمد عربی صلی اللہ علیہ وسلم ییٚمہِ ساتن عرفات کِس مٲدانس منٛز حجۃ الوداعس پٮ۪ٹھ اللہ سبحانہ و تعالیٰ سٕنٛدۍ حقوق تہٕ انسٲنی حقوق بیان کٔرۍ اور تتہِ ووٚنُکھ انسان سُنٛد جسم، انسان سُنٛد نفس، یہِ محفوظ تھاوُن، امِچ حرمت پامال کرنہٕ نِش بچُن، یہِ کوتاہ چھُ ضروٗری۔ تتہِ فرمووُکھ، انما اموالکم و اعراضکم و انفسکم حرام علیکم، مقدم آو کرنہٕ مال۔ تُہُنٛد مال چھُ محترم، تۄہہِ چھو مالس رٲچھ کرٕنۍ۔ غٲرن ہُنٛد مال تہِ چھُ محفوظ۔ تۄہہِ چھُو نہٕ تِہنٛدِ اذنہٕ تہٕ اجازتہٕ بغٲر تِہنٛدِس مالس پٮ۪ٹھ اتھٕ صاف کرنُک اجازت۔ یِتھ کٔنۍ نہٕ کٲنٛسہِ ہٕنٛدِس نفسس، کٲنٛسہِ ہُنٛد نفس تلف کرُن تہٕ ضایع کرُن چھُ جٲیز، تِتھے کٔنۍ چھُنہٕ کٲنٛسہِ ہُنٛد مال تہِ ہڑپ کرُن، قبضس منٛز کرُن یا ژوٗرِ نیُن جٲیز، بلکہِ کٲنٛسہِ ہُنٛد مال تٔمۍ سٕنٛدِ اِذنہٕ بغٲر، یہِ آو کبٲیرو منٛز قرار دِنہٕ، کبٲیر گۄنہو منٛز، یتھ متعلق اسلامن حدود آرڈیننس کوٚر جٲری۔ والسارق والسارقة فاقطعوا أيديهما جزاء بما كسبا نكالا من الله۔ رب کائناتن فرمو، ییٚلہِ ژوٗر کرن وول مرد آسہِ، ژوٗر کرن واجہِ خاتوٗن آسہِ، تٔمۍ سُنٛد سُہ اَتھٕ یِیہِ ۂژِ پٮ۪ٹھ ژٹنہٕ۔ یہِ چھُ سزا تٔمِس تَمہِ عملہِ ہُنٛد یۄس تٔمۍ انجام دِژ۔ اَتھٕ ژٹُن، یہِ چھَنہٕ سہل کَتھ۔ یہِ چھُ اِنسٲنی وجوٗدُک حصہٕ۔ مگر مالُک تحفظ تہِ چھُ اسلامن یوٗتاہ ضروٗری قرار دیُتمُت کہِ اگر اَمہِ خٲطرٕ اِنسان سُنٛد اَتھٕ پیٚیہِ ژٹُن، تاکہِ لُکن ہُنٛد مال روزِ محفوٗظ، شریعت اسلامِ چھِ اَتھ جٲیز قرار دِوان۔ اسلٲمی حدوٗدن منٛز، اسلٲمی مملکتس منٛز، یہِ نہٕ پرٛٮ۪تھ جایہِ کٲنٛسہِ آسہِ دُکانس ژوٗر، پتہٕ نِیہِ سُہ تٔمِس اَتھٕ ژٔٹِتھ۔ نہ، اتھ خٲطرٕ چھُ ولی الامر ضروٗری، اتھ خٲطرٕ چھُ امیر المومنین آسُن ضروٗری، اتھ خٲطرٕ چھِ مملکت آسٕنۍ ضروٗری، اسلٲمی مملکت۔ یہِ چھُنہٕ دُنیاہس منٛز پرٛٮ۪تھ جایہِ کینٛہہ۔ برابر تِتھے کٔنۍ، یِتھ کٔنۍ سُہ مسلمان ییٚمِس نہٕ حجٕچ طاقت چھِ کِہیٖنۍ، ییٚمِس نہٕ حجٕچ طاقت چھِ کِہیٖنۍ، حج نہ کرنہٕ موٗجوٗبن چھُنہٕ أمِس پٮ۪ٹھ کفرُک، شریعت کہِ انکارُک کٕہٕنۍ تہِ لیبل لگاوان، أمِس تہمت دِوان۔ یِتھے کٔنۍ سُہ انسان ییٚمِس نہٕ شرعی حدوٗدن ہٕنٛز استطاعت تہٕ طاقت تہٕ سُہ اسلامک لا چھُ، سُہ تہِ چھُنہٕ مکلف اتٮ۪تھ اتھٕ ژٹنُک أمِس سزا۔ مگر یہِ چھُ بیان امہِ موٗجوٗب یِوان کرنہٕ تاکہِ ترِ فکرِ مالٕچ حرمت کۭژاہ چھِ شریعت اسلامی ہن یہِ حظ یہِ مقرر کٔرمٕژ۔ اور اتھ سۭتۍ سۭتۍ اگر اکھ انسان ژوٗرِ پٮ۪ٹھ پکہِ برونٛہہ پہمتھ، سُہ ترٛاوِ ڈاکہٕ، تٔمِس آسہِ عادت بنیومُت، تٔمۍ آسہِ پیشے بنوومُت ڈاکہٕ ترٛاوُن۔ اور بسا اوقات چھُ ڈاکہٕ ترٛاوان ترٛاوان سُہ کٲنٛسہِ انسانس قتل تہِ نِوان کٔرِتھ۔ اتھ چھُ آمُت وننہٕ محاربہ فی الارض، اتھ آو وننہٕ روئے زٔمیٖنس منٛز فساد۔ ییٚلہِ أکِس انسانس یہِ صفت بنہِ، اسلٲمی مملکتس منٛز چھُنہٕ تٔمِس یُتُے یوت کینٛہہ کہِ تٔمۍ سٕنٛدِ یی نہٕ اتھٕ ژٹنہٕ، بلکہِ چھِ اتٮ۪تھ پتہٕ أمۍ سٕنٛز حد قتلس تام واتان۔ تِکیازِ یہِ درٛاو ژوٗرِ کھۄتہٕ برونٛہہ، یہِ ووت وۄنۍ ڈاکن پٮ۪ٹھ، یہِ ووت فساد فی الارضس تام۔ اور زٔمیٖن أمۍ سٕنٛدِ شرٕ تہٕ فساد نِش محفوٗظ کرنہٕ خٲطرٕ چھُ شریعت اسلامی أمِس یہِ سزا دِوان۔ بہٕ چھُس یژھان اَمہِ سۭتۍ یہِ وَنُن کہِ مالٕچ حرمت کۭژاہ چھِ، مالُک تقاضہٕ، تِکیازِ اَمہِ سۭتۍ چھِ زندگی ہُنٛد قوام، زندگی ہُنٛد قیام، زندگی رواں دواں، انسانیتس عدل تہٕ انصاف اور انسٲنی حقوق، مٲلِس ماجہِ ہٕنٛز اطاعت، اولادن ہٕنٛز تربیت، خاندارنہِ تہٕ شریٖکِ حیات سٕنٛدۍ تقاضہٕ اور پننہِ جسمٕکۍ، ولنفسک علیک حق، ژےٚ پٮ۪ٹھ چھُ چٲنِس نفسہٕ سُنٛد حق۔ یہِ چھُنہٕ توٚتام مُمکِن یوٚتام نہٕ انسان مالس مٲلِک بنہِ اور تمہِ پتہٕ کرِ شرعی مصارفن منٛز صحیح طریٖقس منٛز یہِ مالُک استعمال۔ مسلمانو، یِہوٚے وجہ چھُ کہِ مال دیُت شریعت اسلامن ییٚمہِ ساتہٕ محترم قرار، تتٮ۪تھ دیُت امہِ مالُک چٲنِس تصرفس منٛز، چٲنِس کنٹرولس منٛز، چٲنِس اتھس منٛز، چٲنِس گرس منٛز، چٲنِس چندس منٛز، چٲنِس اکاونٹس منٛز یِنٕکۍ ذرایع تہِ، یِم تہِ کٔرۍ شریعت اسلامن جٲیز متعین۔ اور ییٚلہِ اکھ انسان تِمو ذرایعو نِش ہٹِتھ بدل ذرایعو سۭتۍ یہِ مال جمع کرِ، تہٕ سُہ یی ماننہٕ مالُک غٲصِب، سُہ یی ماننہٕ مالُک ژوٗر اور سُہ یی ماننہٕ مالُک ڈاکوٗ۔ یِہوٚے وجہ چھُ کہِ شریعت اسلامی ہن اتھ پٮ۪ٹھ لیوٚکھ اہل علمو، ائمہ حدیثو کٔرۍ پننٮ۪ن کتابن منٛز اتھ پٮ۪ٹھ باب متعین، کتاب البیوع آیہِ متعین کرنہٕ، کتاب التجارہ آیہِ لیکھنہٕ، کتاب الزکوٰۃ آیہِ لیکھنہٕ، اور یِنہٕ والٮ۪ن ادوارن منٛز لیوٚکھ مختلف فقہاو، مختلف محدثینو، ابو عبید قاسم بن سلامن، تٔمۍ لیٚچھ کتاب الاموال، ابو یوسف، امام ابو حنیفہ رحمۃ اللہ علیہ سُنٛد شاگرد، تٔمۍ لیٚچھ کتاب الاموال، اڑیو لیٚچھ کتاب الخراج، یعنی ٹیکس، اتھ پٮ۪ٹھ آیہِ کتابہٕ لیکھنہٕ۔ یِم سٲری آیہِ امہِ موٗجوٗب کرنہٕ تاکہِ لُکن ہٕنٛدۍ مٲلی ذرایع یِم روزن صحیح، یِم آسن حلال، یِم آسن پاکیزہ، اور یِم گژھن نہٕ ناجٲیز طور کٲنٛسہِ ہُنٛد حق غصب کٔرِتھ، کٲنٛسہِ ہٕنٛدِس مالس، پننِس تصرفس، پننِس استعمالس تہٕ پننِس ملکیتس منٛز انٕنۍ۔ تُہۍ وٕچھِو، تِم صحابہٕ یِمن تربیت کٔر حضرت رسول اکرم صلی اللہ علیہ وسلم، تِم کۭتیاہ ٲسۍ مال کِس معاملس منٛز محتاط۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس کوٚر اکہِ دۄہن پنٕنۍ غلامن اکھ کھٮ۪ن اکھ پیش، اور ییٚمہِ ساتہٕ تِمو سُہ تناول کوٚر، تناول کران کرنٕے ووٚن أمۍ، تۄہہِ چھِ حض پتہ یہِ کتہِ آو؟ مےٚ زانس پھلٲنۍ دۄہ تٔمِس وَنے مےٚ سۄ غٲبٕچ خبر، یعنی کہانت، عملِ کہانت، تٔمۍ حض ژَمہِ یہِ تَتھ پٮ۪ٹھ موٚزوٗرۍ، تہٕ یہِ چھِ تَمہِ کُے۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ پنُن انگُشت مبارک حلقومس تام واتناوان، أتی دِوان درٛۄکھ، اور یہِ سورُے اَنان، یہِ اَنان واپس کٔڑِتھ۔ تِکیٛازِ یہِ اوس مشکوک، یہِ اوس حرام، یہِ اوس حرام ذرایعو سۭتۍ آمُت۔ اور یِہوٚے وجہ چھُ کہِ صحابہ کرامن منٛز سپدے کینٛہہ تِم صحابہٕ یِم مال کِس معاملس منٛز تیٖتیٛاہ زیادٕ محتاط ٲسۍ کہِ تِمن آو وننہٕ، یِم چھِ مستجاب الدعوہ۔ دعوت کہِ قبولیت کیو شروٗطو منٛز ییٚتہِ اکھ شرط اہم چھُ، سُہ چھُ أمِس گژھِ رزقِ حلال آسُن۔ أمِس گژھِ کسبِ حلال آسُن۔ سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ متعلق اوس کہِ یہِ چھُ صحابہ مستجاب الدعوہ۔ کیٛازِ حضرت سعد ابن ابی وقاص ییٚمہِ ساتہٕ پننِس دسترخوانس پٮ۪ٹھ ٲسۍ بیٚہان، گۄڈٕ ٲسۍ پوٗرٕ تحقیٖق کران، یُس لقمہٕ میٲنِس دسترخوانس پٮ۪ٹھ ووت، یُس لقمہٕ بہٕ پننہِ اتھٕ سۭتۍ پننِس ٲسس منٛز واتناوان، مےٚ گژھِ امیُک مصدر، مےٚ گژھِ امیُک سورس، مےٚ گژھِ امیُک حصولیابی ہٕنٛدۍ ذرایع پتہ آسٕنۍ۔ اور ییٚمہِ ساتہٕ تِمن کنفرم اوس گژھان، یہِ چھُ حلال ذرایع سۭتۍ آمُت، تمہِ ساتہٕ ٲسۍ تِم تتھ تناول کران۔ کُس مولا چھُ آز اَسہِ منٛز؟ کُس اولادہ چھُ؟ یا کُس مُسلمانہ چھُ آز پننِس دسترخوانس پٮ۪ٹھ بِہِتھ امہِ چیٖزُک خیال تھاوان؟ بچایو اوٚن تہٕ کتہِ اوٚنُکھ؟ بچیو اوٚن تہٕ کتہِ اوٚنُکھ؟ یِمو کم ذرایع، یِمو کم طریٖقہٕ کٔرۍ اختیار؟ تِکیٛازِ امہِ مالہٕ متعلق یِم سوال قیامت کہِ دۄہن آسن، من این اکتسبہ وفیما انفقہ، کتہِ اوٚنُتھ؟ یُتُے یوت تہِ چھُنہٕ کٲفی، کتہِ خرچووُتھ تہِ؟ یہِ ما کوٚرُتھ ضایع؟ یہِ ما کوٚرُتھ ژےٚ حرام کامٮ۪ن منٛز؟ یہِ ما کوٚرُتھ ژےٚ شرکہٕ کہِ فروغ خٲطرٕ؟ یہِ ما کوٚرُتھ ژےٚ بدعاتن ہٕنٛدِ فروغ خٲطرٕ؟ یہِ ما کوٚرُتھ ژےٚ منشیات تہٕ ڈرگسن ہٕنٛدِ فروغ خٲطرٕ استعمال؟ سارے متعلق آسہِ سوال۔ یہِ چھُ اَسہِ سونٛچُن۔ سٲنِس سماجس منٛز یتھ اللہ تعالیٰ ہن دستگیری کٔر، الحمدللہ، آز چھِ اَسہِ قۭمتی لباس لٲگِتھ، آز چھِ أسۍ خبر کٔژو سیٚنیو بتہٕ کھٮ۪وان، مگر اَسہِ چھِ مٔشِتھ گژھان کہِ یِتھۍ سماجس منٛز چھِ کۭتیاہ، تِمن چھِنہٕ بتہٕ وِزِ یِم چیٖز میسر کینٛہہ۔ اَسہِ چھِ جاکٮ۪ٹ لٲگِتھ، اَسہِ چھِ گرم پھٮ۪رن لٲگِتھ، مگر اَسہِ چھُ وٕچھُن، یتھ سماجس منٛز ما آسن تِم تہِ، یِم راتس تۭرِ سۭتۍ ہٮ۪کن مٔرِتھ۔ مےٚ چھِ میسیج یِوان کینٛژن جوانن ہٕنٛدِ طرفہٕ، أسۍ حض ییٚمہِ ساتہٕ شۄنٛگان چھِ، اَسہِ حض چھُ ماجہِ ہُنٛد خطرٕ آسان، تِکیٛازِ مکانس نہ حض چھُنہٕ پشٕے، مکانس نہ حض چھُنہٕ بیڈٕے، دارٮ۪ن نہ حض چھِنہٕ شیٖشے۔ ہمارے اس ماحول میں، سٲنِس یتھ سماجس منٛز چھِ امہِ قٕسمٕکۍ انسان۔ یِتھٮ۪ن حالاتن منٛز کۭژاہ پزِ ہا اَسہِ یِمن نعمتن ہٕنٛز قدر کرٕنۍ؟ کوٗتاہ پزِ ہا اَسہِ یِمن نعمتن ہٕنٛز قدر کرٕنۍ؟ مسلمانو، امہِ متعلق ونہٕ بہٕ پتہٕ بیٚیہِ، مگر بہٕ ونہٕ گۄڈٕ یہِ کتھ ضروٗری کہِ رۄبِ کائناتن ییٚلہِ نعمت اَسہِ عطا کٔرِتھ، اَسہِ پٮ۪ٹھ پنٕنۍ مِنت کٔر، اَسہِ پنُن احسان کوٚر، تیٚلہِ کوتاہ چھِ اَسہِ یِمن نعمتن ہٕنٛز قدر کرٕنۍ؟ اور یِمن نعمتن پٮ۪ٹھ کوٗتاہ چھِ اَسہِ حضرت باری تعالیٰ سُنٛد شُکر ادا کرُن؟ یتھ کٔشیٖرِ اوس اکھ وقتا سُہ، ییٚمہِ ساتہٕ لُکن ٲسۍ ہفتہٕ واد فاقہٕ لگان۔ لُکھ ٲسۍ پنجاب نیران، لُکھ ٲسۍ کوٚت کوٚت گژھان۔ پتہٕ ٲسۍ 6 رٮ۪تن خٲطرٕ تورے تیٖل، مسالہٕ، لیٚدٕر، نوٗن، چاے، یہِ تام ٲسۍ تورے واتناوان۔ مگر آز چھُ رۄبِ کائنات سُنٛد یہِ فضل، آز چھُ رۄبِ کائنات سُنٛد یہِ فضل کہِ ییٚتھۍ کٔشیٖرِ منٛز چھِ لُکھ کتہِ کتہِ پٮ۪ٹھ واتان زیننہٕ خٲطرٕ۔ یِتھٮ۪ن حالاتن منٛز چھُنہٕ اَسہِ مختال بنُن، اَسہِ چھُنہٕ متکبر بنُن، اَسہِ چھُنہٕ فرعون بنُن، اَسہِ چھُنہٕ طاغوت بنُن، اَسہِ چھُنہٕ نعمتن ہُنٛد ناقدردان بنُن کینٛہہ۔ اَسہِ چھُ یِمن نعمتن ہُنٛد احساس کرُن۔ گۄڈٕ چھِ ذرایع، یِم گژھن حلال آسٕنۍ، اور تمہِ پتہٕ چھِ امِکۍ مدات خرٕچ کرنٕکۍ، تِم گژھن صحیح مدن منٛز آسٕنۍ۔ اور یاد تھٲیِو، یُس یہِ دُنیا چھُ، یہِ چھُ دول، یہِ چھُ آز ہُمۍ سُنٛد، پگاہ چھُ چون۔ اگر ژےٚ وٕنکیٚنس رۄبِ کائناتن مالٕچ بہتات چھے دِژمٕژ، اتھ نشہس منٛز مہ روز، اتھ نشہس منٛز مہ روز۔ بہٕ چھُس مالدار، یہِ چھُ پیومُت۔ اور مےٚ کیٛاہ چھِ ضروٗرت أمِس مدد کرنٕچ، أمِس دستِ تعاوُن بڑاونٕچ؟ بہٕ اوسُس کینٛہہ ؤری برونٛٹھ أکِس دعوتی سفرس پٮ۪ٹھ، کویت چہِ أکِس سرزمیٖنہِ پٮ۪ٹھ، اور تتہِ چھُ میون پرون مدینہ یونیورسٹی ہُنٛد ساتھی ڈاکٹر مشعل الحداری، تفسیرس منٛز تٔمۍ سٕنٛز واریاہ کٲم، اصوٗلِ تفسیرن پٮ۪ٹھ کِتابہٕ لیچھمٕژ۔ ییٚلہِ بہٕ ووتُس، أمۍ کٔر مےٚ دعوت۔ أتھۍ دعوتس منٛز بُلٲوۍ أمۍ تَمہِ ساتٕکۍ واریاہ PhD scholars, یِم مےٚ سۭتۍ مدینہ یونیورسٹی منٛز ٲسۍ۔ اور أتھۍ منٛز چلے اَتٮ۪تھ کَتھ۔ اَتھ کَتھِ منٛز وَنے أمۍ عجیٖب کَتھ اَکھ۔ تٔمۍ ہِلووُس بہٕ۔ کُنہِ کُنہِ ساتہٕ چھُس بہٕ تَتھ کَتھِ پٮ۪ٹھ غور کران، مےٚ چھِ رِقت طٲری گژھان۔ دوٚپُن، 60س منٛز حض گوٚو مُلکِ کویت برطانوی تسلط نِش آزاد۔ اور تیٖل درٛاو اَمہِ پتہٕ۔ تَمہِ ساتہٕ ٲسۍ أسۍ گژھان بمبئی، حیدرآباد مٔزوٗرۍ کرنہٕ خٲطرٕ۔ وارٕ سٔنۍزیو اَتھ واقعس، عبرت رٔٹۍزیو اَمہِ واقعہ نِش کہِ اَسہِ منٛز کۭتیاہن چھِ غفلت گٔمٕژ طٲری۔ دوٚپُس، اَسہِ حض چھُ ییٚتہِ نفر اکھ، سُہ چھُ وٕنکیٚس 60 وُہُر۔ سُہ اوس حیدرآبادس منٛز کران مٔزوٗرۍ 60 برونٛٹھ۔ ییٚلہِ مُلک تہِ گوٚو آزاد، تیٖلہٕ کیٖرۍ تہِ درٛاے، اور اَسہِ ہیٚتۍ پنٕنۍ کاروبٲری اسٹیبلشمنٹ کھڑا کرٕنۍ، پنُن کار ہیوٚت اَسہِ بناوُن۔ دوٚپُن، اَسہِ لیوٚکھ پننِس مٲلِس خط، باب صٲبا، ژٕ یہِ واپس، اَسہِ کٔر اللہ تعالیٰ ہن یٲری، وۄنۍ بنہِ رِزق پننِسٕے وطنس منٛز۔ اللہ الہ العالمین کٔرِن سارنٕے مسلمانن پننٮ۪ن گرن، پننٮ۪ن وطنن، پننٮ۪ن شہرن تہٕ پننٮ۪ن گامنٕے منٛز رِزقِ حلال عطا، رِزقِ حلال عطا۔ کۭتیاہ چھِ آسان یورپس منٛز، کۭتیاہ چھِ آسان آسٹریلیاہس منٛز، پتہٕ پننِس مٲلِس ماجہِ مٔشراوان، پتہٕ پننٮ۪ن رشتہٕ دارن مٔشراوان، صرف کمہِ رِزقہِ دادِ، رِزقہِ دادِ۔ اور مسلمانو، یا سانہِ کٔشیٖرِ منٛز تہِ چھِ کۭتیاہ مٲلۍ، یِمن چھُنہٕ نوکر تہِ میلان تریشہِ گِلاس۔ اور ییٚمہِ ساتہٕ بچہٕ چھِ وٕچھان، تِم چھِ یورپس منٛز، تِم چھِ آسٹریلیاہس منٛز، تِم چھِ کتہِ کتہِ۔ اور مول موج چھُ گرس منٛز بسترس پٮ۪ٹھ پٮ۪تھ۔ تتھ مالس کیٛاہ فٲیدٕ؟ تتھ زیننس کیٛاہ اثر؟ یتھ منٛز نہٕ بچہٕ سٕنٛدۍ خدمات پننٮ۪ن والدینن میسر آسان۔ الہ العالمین کٔرِن تِمن سارنٕے پنٕنۍ دستگیٖری۔ الہ العالمین کٔرِن پننٮ۪ن سانٮ۪ن جوانن پننٮ۪ن گرنٕے منٛز رِزقِ حلال عطا۔ مسلمانو، یہِ چھُ ونان، اسہِ لیوٚکھ باب صٲبس، ژٕ یہِ واپس، اسہِ کٔر رۄبن یٲری، رِزقٕکۍ دروازٕ کھوٗلِن، أسۍ زینو وۄنۍ ییٚتی، أسۍ کماوو وۄنۍ ییٚتی۔ اور ووت سون مول 6 ریٚتۍ، کیازِ أزیُک ہیوٗ سفرا اوس نہٕ۔ دوٚپُن، 6 ریٚتۍ ییٚلہِ ووت، اَسہِ لٲج کٲم، اَسہِ بڑٲو اسٹیبلشمنٹ پنُن۔ دوٚپُن، اَتی پیٚیہِ ضوٚرَتھ وۄنۍ اَسہِ سیلٕز مینَن ہٕنٛز، ؤرکَرَن ہٕنٛز۔ اَسہِ ووٚن باب صٲبَس، وۄنۍ کَتہِ پٮ۪ٹھ اَنو سیلٕز مین؟ وۄنۍ کَتہِ پٮ۪ٹھ اَنو ؤرکَر؟ دوٚپُن، ہِندوستان پٮ۪ٹھ۔ دوٚپُن، اَدٕ ژےٚ چھُے تجرُبہٕ، ژٕے زانَکھ تہٕ ژارتَن وۄنۍ ژٕے کانٛہہ۔ دوٚپُن، چھُنہ صلاح، بہٕ اَنَکھ تِمَے بطور سیلٕز مین، بطور مٔزوٗر، یِمن نِش بہٕ مٔزوٗرۍ اوسُس کران حیدرآبادس منٛز۔ دوٚپُن، یِمو دوٚپ، اَدٕ کیٛاہ؟ دوٚپُن، سوٗز مےٚ تِمنٕے، یِمن نِش بہٕ کٲم اوسُس کران۔ تِم وٲتۍ وۄنۍ کویت رِزق ژھانٛڈنہٕ خٲطرٕ۔ دوٚپُن، یُتھُے تِم وٲتۍ، أمۍ باب صٲبن کٔرۍ سٲری بچہٕ الگ کمرس منٛز جمع اور ہُم تھٲوِن بیٚیِس کمرس منٛز۔ دوٚپُن، اَمہِ ساتہٕ کٔر أمۍ نصیحت۔ دوٚپُن، میٛانیو گوٚبریو، بہٕ اوسُس یِمن نِش کٲم کران، بہٕ اوسُس مشقت کران، یِم ٲسۍ مےٚ پٮ۪ٹھ ظُلم و زیادتی کران۔ مےٚ ٲس تُہنٛزِ تعلیٖمہِ، تِہنٛدٮ۪ن ضروٗریاتن ہٕنٛز فِکر۔ بہٕ اوسُس سورُے ظُلم تہٕ ستم برداشت کران، مگر محنت اوسُس کران۔ تۄہہِ اوسُس رۄپیہِ 10 سوزان، یِم ٲسۍ مےٚ پٮ۪ٹھ زیادتی کران۔ وٕنکیٚس چھِ اَسہِ منٛز تہِ کۭتیاہ، یِمن ماتحت چھِ لُکھ کٲم کران، کارخانن منٛز، فیکٹرین منٛز، وانہٕ پیچن پٮ۪ٹھ۔ کیٛاہ چھُ سلوٗک؟ یہِ گژھِ زانُن، یۄس چٲنۍ یِمن پٮ۪ٹھ طاقت چھِ، تَمہِ کھۄتہٕ زیادٕ طاقت چھُ تھاوان رب العالمین ژےٚ پٮ۪ٹھ۔ مسلمانو، یہِ ربن ژےٚ دستگیٖری کٔرنے، ژٕ مہٕ بن فرعون، ژٕ مہٕ بن جابر، ژٕ مہٕ بن ظٲلم۔ مظلوٗمس چھُ اللہ تعالیٰ تِمو الفاظو سۭتۍ حوصلہٕ بڑاوان، تعزیت کران، ژٕ ہٮ۪ککھ نہٕ سوٗنٛچِتھ تہِ۔ ولا تحسبن الله غافلا عما يعمل الظالمون۔ تُہۍ نہ حض زٲنۍزیو نہٕ پنُن رۄب غٲفِل تِمو کامیو نِش یِم ظٲلِم کران چھِ، یِم ظٲلِم ظُلُم چھِ کران۔ تُہۍ زٲنۍزیو نہٕ اللہ تعالیٰ کیٛاہ چھُ بے خبر۔ نہ، انما یؤخرهم لیوم تشخص فیہ الابصار۔ رۄب چھُ یِمن مۄہلت دِوان تمہِ دۄہٕچ، جس دن ان کی نظریں خیرہ ہو جائیں گی۔ یِمن روزن أچھ تمہِ ساتہٕ نٮ۪بر نیٖرِتھ۔ تمہِ دۄہ خٲطرٕ چھُ رۄبِ کائنات ظٲلمن مۄہلت دِوان۔ اہلِ تفسیر چھِ بیان کران، مظلومس خٲطرٕ چھنہٕ ییٚمہِ آیتہِ کھۄتہٕ حوصلہ افزا بیٚیہِ کٕہٕنۍ آیت۔ ولا تحسبن الله غافلا عما يعمل الظالمون۔ اور دُنیہکٮ۪ن پرٛٮ۪تھ ظٲلمس پزِ اتھ آیتہِ پٮ۪ٹھ غور کرُن۔ ظُلُم کٔرۍزیو تیوٗتٕے پننٮ۪ن ماتحتن، پننٮ۪ن رشتہٕ دارن، پننٮ۪ن ساتھٮ۪ن، پننٮ۪ن ہمساین، یوٗت پگاہ ہیٚکِو تُہۍ برداشت کٔرِتھ، أسۍ ہٮ۪کو اَمیُک بدلہٕ چُکٲوِتھ، أسۍ ہٮ۪کو چُکٲوِتھ۔ یہِ باب صٲب چھُ اَسہِ نصیحت کران، دَپان چھُ، گوٚبریو، یِم ٲسۍ حیدرآبادس منٛز مےٚ پٮ۪ٹھ ظُلُم کران، مگر بہٕ کرٕ تۄہہِ نصیحت، یہِ نہ تُہۍ یِمن سۭتۍ زانٛہہ ظُلُم کٔرِو، تِکیازِ یِم ٲسۍ ظُلُم کران۔ اللہ تعالیٰ ہن کوٚرُس بہٕ یِہنٛدِ محکوٗمیت، یِہنٛزِ ماتحتی، یِہنٛدِ ظُلمہٕ سۭتۍ بنٲے اللہ تعالیٰ ہن یِم میٲنۍ ماتحت۔ وۄنۍ یہِ نہ تُہۍ نعمتن ہٕنٛدِس نشہس منٛز یِمن پٮ۪ٹھ ظُلُم کٔرِو، تِکیازِ اللہ تعالیٰ چھُ سارنٕے ظٲلمن نظر تھٲوِتھ۔ از گٔے یِمن نعمتہٕ اتھ منٛز، یِم بنے سٲنۍ ماتحت۔ پگاہ گژھن أسۍ بیٚیہِ کٲنٛسہِ ہٕنٛدۍ ماتحت بنٕنۍ، یِمن نعمتن ناشُکری کٔرِتھ، نعمتن ہٕنٛز قدر نہ کٔرِتھ اور ماتحتن پٮ۪ٹھ ظُلُم کٔرِتھ۔ یہِ واقعہ چھُ واریاہ درس تھاوان، یہِ واقعہ چھُ واریاہ عبرت تھاوان۔ اے مسلمانو، جٲیز ذرایع یِم ژےٚ مال حٲصِل کرنٕکۍ چھِ، یِم چٲنِس ملکیتس منٛز مال یِنٕکۍ جٲیز ذرایع چھِ۔ مےٚ چھُنہٕ وقت، یہِ جمعہ کوتاہ مختصر چھُ آسان۔ یہِ گٔر ہیٚژٕن وٕنکیٚنس اختتامس کُن واتٕنۍ جمعہ کِس خطبس، مگر یِم جٲیز تہٕ صحیح ذرایع چھِ مال حٲصِل کرنٕکۍ۔ اکھ انسان چھُ مالس ساروی کھۄتہٕ برونٛٹھ جٲیز طریٖقس تمہِ ساتن مٲلِک بنان، ییٚمہِ ساتہٕ مول أمِس وراثتس منٛز تراوان چھُ۔ وراثت چھِ ملکیتُک گۄڈٕنیُک ذٔریعہٕ۔ امہِ پتہٕ ییٚلہِ یہِ اکھ بچہِ جوان چھُ گژھان، یہِ چھُ زینان۔ اتھ چھِ وۄنۍ مختلف صوٗرتہٕ، رزقِ حلال کماوُن، یا تہِ تجارت، اور انبیاء کرامو کٔر تجارت، یا تہِ زراعت، اور انبیاء کرامو کٔر تہِ زراعت، یا تہِ جانور پالٕنۍ پوسٕنۍ، اور انبیاء کرامو تہِ کٔر یہِ کٲم، یا تہِ صنعت تہٕ حرفت، انڈسٹری، یا کانٛہہ ہُنر، کانٛہہ ٹیکنالوجی، کانٛہہ تربیت رٹٕنۍ اور تمہِ ذٔریعہٕ پونٛسہٕ کماوُن، یہِ چھُ حلال ذرایع۔ یا پراپرٹی کرایس پٮ۪ٹھ دِنۍ، یہِ چھُ ذٔریعہٕ حلال۔ یا کٲنٛسہِ نِش مٔزوٗرۍ کرٕنۍ اور اتھ منٛز یہِ ملازمت تہِ شرعی تقاضو مطٲبق، تمہِ ذٔریعہٕ آمدنی جمع کرٕنۍ، یہِ تہِ چھُ حلال ذرایعو سۭتۍ۔ مختلف چھِ ذرایع، صنعت، حرفت، تجارت، وراثت، کرایہِ، مٔزوٗرۍ، یِم سٲری چیٖز چھِ جٲیز ذرایع مالٕکۍ مٲلِک بننٕکۍ۔ اور خواتیٖنن خٲطرٕ چھُ مہر مالُک مٲلِک بننُک اکھ جٲیز ذٔریعہٕ۔ امہِ علاوٕ رشوت، سوٗد خوری، ژوٗر، غصب، ڈاکہٕ، ایتامن تہٕ مۄنڈن ہٕنٛدۍ حقوٗق یا تِہنٛدِس وراثتس پٮ۪ٹھ قبضہٕ، دھوکہٕ، غرر، یِم سٲری چیٖز چھِ تِم یِم انسانس مال فٲیدٕ تہِ چھِ واتناوان، مگر یِم چھِ أمِس خٲطرٕ ناجٲیز، یِم چھِ أمِس خٲطرٕ حرام۔ اور یِمو چیٖزو نِش چھُ أمِس بچُن۔ أسۍ چھِ کران تمہِ مالٕچ کتھ، یُس ژےٚ تام وراثتن ووتُے، تجارتن ووتُے، زراعتن ووتُے، کرایہِ رٔنگۍ ووتُے، مزوٗرِ رٔنگۍ ووتُے، جٲیز تہٕ حلال طریٖقو ووت ژےٚ تام۔ رب کائنات سُنٛد پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، یِنہٕ یہِ مال ضایع کرٕ۔ وَيَكْرَهُ لَكُمْ ثَلَاثًا۔ اللہ تعالیٰ چھُ تۄہہِ خٲطرٕ ترٛےٚ چیٖز ناپسند کران۔ گۄڈٕنیُک چیٖز چھُ قیل و قال، دوٚیِم چھُ کثرت سؤال، اور ترٛیٚیِم چیٖز چھُ مال ضایع کرُن۔ یہِ مال ضایع، اتھ چھِ أسۍ واریاہو شکلو کران، واریاہو صوٗرتو کران۔ اتھ چھِ واریاہ صوٗرتہٕ۔ اور انشاءاللہ ییٚلہِ رب کائنات بیٛاکھ موقعہٕ دِیہِ، أسۍ کرو تِم صوٗرتہٕ ذِکر، کٕمو صوٗرتو چھُ مال ضایع گژھان، کٕمو صوٗرتو چھُ مال ضایع گژھان۔ اور أسۍ کرہو نہٕ یِم بیان، مگر محشرس منٛز آسہِ امہِ متعلق سوال۔ محشرس منٛز آسہِ امہِ متعلق سوال۔ کٲنٛسہِ بندس ہِلن نہٕ تٔمۍ سٕنٛدِ قدم پننہِ جایہِ توٚتام، یوٚتامَتھ نہٕ تٔمِس ژورن چیٖزن ہُنٛد سوال آسہِ۔ اور تتھ منٛز چھِ باقین متعلق اکوے اکوے سوال۔ مالُک مسئلہٕ چھُ تیوٗتاہ اہم کہ امہِ متعلق فرمو رب رسول رحمتو صلی اللہ علیہ وسلم، امہِ متعلق آسن زٕ سوال، آمدنی ہُنٛد تہِ تہٕ خرچُک تہِ۔ اللہ تعالیٰ دِیِن اَسہِ رزقِ حلال اور رٕتہِ۔ اللہ تعالیٰ چھُ یہِ مال اَسہِ خٲطرٕ زیٖنت بنومُت۔ اللہ تعالیٰ چھُ اَسہِ زندگی ہُنٛد ذٔریعہٕ بنومُت۔ اللہ تعالیٰ ہس منٛگو، الہ العالمین، اَسہِ کر رزقِ حلال عطا۔ عرش والے، اَسہِ کر رزقِ حلال عطا۔ رۄبا، سٲنۍ کۭتیاہ جوان یِم رزقہٕ کہِ عدم موجودگی سۭتۍ، روزگار کم آسنہٕ سۭتۍ یا روزگار نہ میلنہٕ کہِ سبب ڈپریشنٕکۍ شکار، پریشٲنی ہٕنٛدۍ شکار، طنز تہٕ طعنن ہٕنٛدۍ شکار۔ کُنہِ ساتہٕ موج، سانہِ موج ماجن تہِ پزِ اللہ تعالیٰ ہس کھوژُن۔ پننٮ۪ن بچن پٮ۪ٹھ کٔرِو رحم، تِکیازِ کینٛہہ ؤری برونٛٹھ آو مےٚ نِش یہِ مسلہٕ۔ موج چھِ پننٮ۪ن بچن طنز کران، "ہے، تُہۍ چھِو گرس منٛز بِہِتھ بتہٕ کھٮ۪وان، کینٛہہ اوٚنوا کُنہِ ساتہٕ زیٖنِتھ؟" بچن چھِ رٕژ تربیت کرٕنۍ، بچن خٲطرٕ چھُ دعا کرُن۔ ماجن پزِ بالخصوص اولادن خٲطرٕ دعا کرُن۔ یِم اولاد چھِ قابلِ رحم، وٕنکیٚنُک جوان چھُ قابلِ رحم۔ أمِس چھِ اقتصٲدی، سیٲسی، دیٖنی، پرٛٮ۪تھ رنگہِ چھُ یہِ ٹارگیٹ غٲر قوتن ہُنٛد۔ مسلمانو، اگر تُہۍ تہِ دِیِو نہٕ أمِس گرس منٛز سکوٗن، تُہۍ تہِ دِیِو أمِس پامہٕ، یہ کہاں جائے گا؟ یہِ کوٚت گژھِ؟ یہِ چھُ تیٚلہِ پتہٕ وۄتھان، یا چھُنن جہلمس ووٹ، یا چھُ زہر کھٮ۪وان، یا چھُ ڈرگسن پتہٕ لگان، یا چھُ پنُن گرٕ بار ترٲوِتھ ژلان۔ اور یُس امیُک ذمہٕ وار چھُ آسان، أمۍ سُنٛد سماج، أمۍ سُنٛد معاشرٕ، أمۍ سٕنٛدۍ زِٹھۍ، اور تِمن لوٗکن یِمن اللہ سبحانہ و تعالیٰ ہن ثروت چھِ عطا کٔرمٕژ، یِمن اللہ تعالیٰ ہن کاروبار چھُ عطا کوٚرمُت، أسۍ چھِ تِمن گُزٲرِش کران، یِمن جوانن خٲطرٕ کٔرِو تجٲرتی مراکز قٲیِم، زیادٕ کھۄتہٕ زیادٕ دِیِو یِمن روزگار، یِمن پٮ۪ٹھ کٔرِو خرٕچ، یِہنٛدِس نِکاحس پٮ۪ٹھ کٔرِو خرٕچ۔ رۄبن چھُو تۄہہِ، اور یہِ چھُ تَمہِ دۄہ تران فِکرِ، ییٚمہِ دۄہ تۄہہِ صاحبِ ثروتن ہٕنٛدٮ۪ن اولادن چھُ آسان خانٛدر، 20 لچھن ہُنٛد چھُ ٹٮ۪نٛٹٕے یوت آسان، 20 لچھن چھُ آسان اَتٮ۪تھ یِہوٚے زیٖنتھٕے یوت۔ کاش تَمہِ منٛز 1 لچھ تُہۍ کٲنٛسہِ غریٖب سٕنٛدِس نِکاحس پٮ۪ٹھ خرٕچ کران۔ کاش تۄہہِ آسُن پتہ، تۄہہِ چھُو اَمہِ مُتعلِق رۄبِ کائنات سٕنٛدِس دربارس منٛز جواب دِتھ سَمجھُن۔ تۄہہِ چھُو یِمن أکِس أکِس وَسان۔ سون پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ابو بکر، عمر رضی اللہ عنہ نیران گرِ پٮ۪ٹھٕ بۄچھِ دادِ۔ پتہٕ کھیٛانایہِ انصٲری اکھ، کرِ تِمن ضیافت۔ اور تتھ ضیافتس متعلق تہِ فرمایہِ محمد رسول اللہ صلی اللہ علیہ وسلم، "إن هذه النعيم التي تسألون عنها يوم القيامة"۔ یِمے گٔے تِم نعمتہٕ یِمن متعلق قیامت کہِ دۄہ یِیہِ پرٛژھنہٕ۔ مسلمانو، تِمن ٲسۍ گرِ فاقہٕ، انصٲرٮ۪ن کٔر ضیافت، امہِ متعلق تہِ آو وننہٕ پرٛژھنہٕ یی۔ تہٕ یِم لوٗکھ، یِم لچھِ بوٚدُے چھِ کران فضوٗلیاتن منٛز خرٕچ، دُنیاہس ہاونہٕ خٲطرٕ ٲسۍ تہِ، پنُن سٹیٹس گژھِ روزُن، سٹیٹس گژھِ روزُن ہاے، لُکن منٛز گژھِ تھٮ۪کُن، لُکھ گژھن ونٕنۍ۔ اور وۄنۍ وٲتۍ تِم 7 سیٚنۍ، وۄنۍ وٲتۍ تِم 20، 25، 30 تام۔ کر گژھِ یتھ قومس ہدایت؟ کر گژھِ یتھ قومس ہدایت؟ کر گژھِ یِمن جوانن ہٕنٛز فکر، یِم بے روزگار چھِ؟ کر گژھِ تِمن بچن ہٕنٛز فکر، جو 35 سال تک محض اس لیے اپنے باپ کے گھر میں بیٹھی ہیں کہ تٔمِس چھنہٕ نکھٕ والنٕچ طاقت کِہیٖنۍ؟ اور کۭتیاہ چھِ وٕچھان نکاح وِزِ، یہِ چھا زینن واجِنۍ؟ جوانو، کیٛاہ گوٚو؟ کیٛازِ بنیو بے غیرت؟ کیوں لڑکی میں یہ شروط دیکھتے ہو؟ یہِ چھا زینن واجِنۍ؟ قرآنن ووٚنُے، زینُن چھُ ژےٚ، خرٕچ چھُ ژےٚ کرُن۔ یہِ انقلاب موازین کتہِ گوٚو؟ یہِ الٹا پلٹ کتہِ گوٚو معاملہٕ؟ کہ أسۍ چھِ نکاح خٲطرٕ کران پسند، زینن واجِنۍ گژھِ کوٗر آسٕنۍ۔ حضرات، صحابہٕ ٲسۍ، تِمن ٲس آمٕژ آیت دِنہٕ، وقرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ اکہِ پھِرِ کرٕ بہٕ بیٚیہِ گُزٲرِش کہ یِمن جوانن پٮ۪ٹھ کٔرِو رحم، یِہنٛدۍ نکاحٕکۍ معاملات کٔرِو سہل، یِہنٛدِ روزگار خٲطرٕ کٔرِو مواقع پٲدٕ۔ اللہ تعالیٰ کٔرِنو تۄہہِ پٮ۪ٹھ تہِ رحم، یِمن جوانن پٮ۪ٹھ تہِ کٔرِن رحم، یتھ قومس پٮ۪ٹھ تہِ کٔرِن رحم، سانٮ۪ن کاروبٲری حلقن پٮ۪ٹھ کٔرِن رحم، سانٮ۪ن زمیٖندارن پٮ۪ٹھ کٔرِن رحم، مزوٗر طبقس تہٕ ٹرانسپورٹ طبقس، تِمن کٔرِن اللہ تعالیٰ رحم۔ مختلف اسٹیبلشمنٹ منٛز یِم مختلف کاروبٲری مصروفیاتن منٛز، الہ العالمین کٔرِکھ سارے رزقِ حلال عطا۔ اقول قولی هذا واستغفر الله لي ولكم.